اگر ژٕ یژھان چھُکھ کہِ میٲنۍ کن تہِ گژھِ ذِکِر کرٕنۍ۔ ییٚلہِ کن بدکٲری ہیٚکہِ غلط بوٗزِتھ، موبایل تھوٚو اتھس اندر، شامس بیوٗٹھ کمرس اندر، غلط فون کوٚرُن، غلط تعلقات جوڑِن، أمۍ سُنٛد یِم اتھٕ چھِنا موبایلس لٔگِتھ، یہِ زبان چھِنا لٔگِتھ، کن چھُنا لٔگِتھ، گوٚو یہِ چھُکھ بدکٲری کران۔ اللہ تعالیٰ تھٲوِن محفوٗظ، سانٮ۪ن گرن تھٲوِن محفوٗظ۔ مگر وۄنۍ چھُکھ دپان، یِمے کن کیٛاہ گژھِ کرٕنۍ کٔمۍ سُنٛد؟ ہے، کیٛازِ ہٮ۪ککھ نہٕ کٔرِتھ؟ بالاصغاء۔ ییٚلہِ رۄب سُنٛد آلو ٲسۍ یِمن کنن منٛز پٮ۪وان، بس کن دٲرِتھ ٲسۍ بوزان۔ یا ژٕ بانگ، مثال بانگ ٲس، بانگ گٔے نا کنن اندر، اور ژےٚ چھُے کنن تراوت میلان۔ امیُک معنی گوٚو، یہِ تھٲیزِ یاد، چٲنۍ کن چھِ رۄب سُنٛد ذِکر۔ سٲنِس معاشرس اندر وٕچھِو کِتھ پٲٹھۍ چھِ معاملات۔ روحن، یُس روحٕچ کتھ اَسہِ گۄڈٕ کٔر، روحس چھُ میلان از آرام گٮ۪وُن بوزنہٕ سۭتۍ، ریکارڈ بوزنہٕ سۭتۍ، میوٗزک بوزنہٕ سۭتۍ۔ کنن چھُ گۄبٮ۪ر پٮ۪وان بانگہِ سۭتۍ۔ یہِ تھٲیزِ یاد، اگر ژٕ یژھان چھُکھ نا میٲنِس وجوٗدس اندر چھُ ایمان، رمق چھُ موٗجوٗد، ایمان چھُ موٗجوٗد، تیٚلہِ ٲسۍ ییٚمہِ ساتہٕ رۄب سٕنٛز آواز یِمن کنن اندر ٲسی پٮ۪وان، ییٚلہِ کنن راحت ٲسی میلان۔ پتہٕ ٲسکھ دپان، ہے، بہٕ ہا گوٚژھ یِہوٚے بوزُن۔ اور بیٚیہِ بٔنِو عٲدی انسان چھُ سفر کران، گاڑِ منٛز چھُ کران، دٔپِو، تلاوت قرآنِ مجید، اتھ کیٛاہ پونٛسہٕ چھُ لاگان؟ پتہٕ ہسا دپان، ہے، وٕنکیٚن ہسا چھُ میون کن تہِ ذِکر کران۔ مےٚ ہسا چھُ اتھ وجوٗدس راحت میلان۔ انسان سُنٛد وجوٗد کٔژن چیٖزن ہُنٛد چھُ؟ وذکر الیدین بالعطاء۔ چھُکھ دپان کہِ مےٚ ہسا گوٚژھ یِم پنٕنۍ اتھٕ تہِ کٔمۍ سُنٛد ذِکر کرٕنۍ؟ بالعطاء۔ اللہ تعالیٰ ہن چھُنہ یوٗتاہ سوٗزمُت، چھُنہ ییٚمہِ لحاظ چھُنہ سوٗزمُت۔ کٲنٛسہِ چھُس کم، کٲنٛسہِ چھُس زیادٕ۔ ییٚلہِ پتہٕ آسہِ یہِ، ہے درسگاہ سا آو، ہے مسجد وٲلۍ آے، بیت المال وٲلۍ، ہے غریٖب، فلٲنۍ جایہِ چھُ بٮ۪مار، ییٚمِس چھِ کوٗر وٲژمٕژ، ییٚمِس چھُنہٕ گرِ بستر، ونٛدٕ ووت، اور امہِ پتہٕ چھُے ژےٚ یِم بیت المال وٲلۍ ونان، اتھٕ چھی داران۔ اور امہِ پتہٕ چھُکھ پننہِ طاقت مُطٲبِق ژٕ اتھٕ برونٛٹھ پکناوان۔ یہِ زٲنۍ زِ ییٚمہِ ساتہٕ ژٕ اتھٕ چھُکھ نا شوقن کڑان، مےٚ چھُ اللہ تعالیٰ ہن دیُتمُت، رۄبہٕ مےٚ تھٲیزِ دِنہٕ والیو منٛز، رٹن والیو منٛز تھٲیزٮ۪ن مےٚ۔ ییٚلہِ ژےٚ یہِ وجوٗد آسہِ ہے، مےٚ گژھِ رۄب تھاوُن کٕمو منٛزٕ؟ دِنہٕ والیو منٛز، رٹن والیو منٛز نہٕ کینٛہہ۔ امہِ پتہٕ چھُکھ شوقہٕ سان یِمن پنُن دِوان، دپان چھُس، امیُک معنی گوٚو چٲنۍ اتھٕ چھِ ذِکر کران۔ اعوذ باللہ من الشیطان الرجیم۔ ولذكر الله أكبر. وقال في مقام آخر: ألا بذكر الله تطمئن القلوب. وقال في مقام آخر: فاسعوا إلى ذكر الله. اللہ تعالیٰ سٕنٛدۍ حمد و تعریف، شکر و سپاس، یِم اَسہِ نعمتِ اسلام اور نعمتِ ایمان سۭتۍ سرفراز فرمٲے۔ حمد و تعریف تٔمِس ذاتس کُن، ییٚمۍ سانہِ رہبری خٲطرٕ، سانہِ رشد و رہنمٲیی خٲطرٕ پنٕنۍ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ یُس یہِ کائناتس اندر بنیٲدی طور انسان بسان چھُ، أمِس اندر چھےٚ زٕ حقیٖقت اللہ تعالیٰ ہن تھایمٕژ۔ اور تِمنٕے دۄن حقیٖقتن ہُنٛد جوڑ چھُ، انسان چھُ کائناتس اندر بسان۔ اکھ چھُ أمۍ سُنٛد جسم، بیٚیہِ چھُ أمۍ سُنٛد روح۔ ییٖتِس کالس یِمن دۄن حقیٖقتن رشتہٕ مضبوٗط چھُ، توٚتتھ تام چھُ انسان کائناتس اندر موٗجوٗد۔ اور ییٚمہِ ساتہٕ یِمن دۄن حقیٖقتن رشتہٕ ژھٮ۪نان چھُ، انسان سُنٛد وجوٗد چھُ دُنیاہس منٛز ختم گژھان۔ بلکہ حدیث مبارکس اندر چھُ آمُت کہ بیان ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اللہ تعالیٰ ارادٕ کران چھُ، کائناتس اندر چھُ کٲنٛسہِ انسانس وجود لبُن۔ یہِ چھُ ماجہِ ہٕنٛدِس شِکمس اندر بُنیٲدی طور أکِس آبہٕ سٕنٛدِ شکلہِ منٛز شروع گژھان۔ اور یِہوٚے آبٕچ تصویٖر چھےٚ 40 دۄہن روزان ماجہِ ہٕنٛدِس شِکمس اندر۔ یتھ قرآن چھُ ونان، "یخرج من بین الصلب والترائب۔" 40 دۄہ چھُ گُزران اور امہِ پتہٕ چھُ یہِ آب خوٗنٕچ شکل اختیار کران۔ کٔژ دۄہ گٔے؟ 60۔ فرمووُکھ، امہِ پتہٕ چھِ بیٚیہِ 40 دۄہ گُزران۔ امہِ خوٗنن چھِ آسان اکہِ ماز ٹُکرٕچ شکل آسان اختیار کٔرمٕژ۔ اوٚتتھ تام چھِ 120 دۄہ گُزران۔ اور اگر رٮ۪تن ہُنٛد حساب کرو، یِم کۭتیاہ رٮ۪تھ چھِ بنان؟ ژور۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، "ثم یرسل الیہ الملک۔" امہِ پتہٕ چھُ أمِس خاتوٗنہِ کُن اکھ فرشتہٕ یِوان سوزنہٕ۔ فرشتن ہٕنٛز بستی کتہِ چھِ اصل؟ آسمانس پٮ۪ٹھ۔ یِہوٚے حدیثس اندر چھُنہٕ آمُت یہِ فرشتہٕ کُس چھُ، یُس اتٮ۪ن یِوان چھُ۔ اور امہِ پتہٕ چھُ یہِ "ثم ینفخ فیہ الروح"۔ امہِ پتہٕ چھُ اتھ ماز ٹُکرس یِوان روح حوالہٕ کرنہٕ۔ اتہِ پٮ۪ٹھ چھُ یہِ انسان یِوان تصور کرنہٕ۔ اتہِ پٮ۪ٹھ برابر۔ تِکیٛازِ اوے یِم علماء یتھ رایہِ کُن گٔمٕتۍ چھِ، کانٛہہ بچہٕ ہسا زاو، ایبارشن گٔے کٲنٛسہِ خاتوٗن، پتہٕ چھُ یِوان مسلہٕ پرٛژھنہٕ، أمِس حض پروہ جنازٕ کِنہٕ نہ؟ یہِ زاو، یہِ موٗد، یا مومتُے زاو، أمِس چھُ حض غسل دیُن، کفن چھُس ولُن؟ فقہی اختلافن منٛز چھُنہٕ، مگر بہٕ چھُس یِم علماء یتھ رایہِ کُن گٔمٕتۍ چھِ، اور یہِ چھُ صحیح۔ تِم چھِ ونان کہِ یُس یہِ بچہٕ تولُد گژھان چھُ، أمِس گژھِ غسل تہِ دیُن، کفن تہِ ولُن، جنازٕ تہِ پرُن، اور یہِ گژھِ مسلمان ہٕنٛدِس مقبرس اندر دفن کرُن۔ مگر یتھ شرطس پٮ۪ٹھ، اگر یہِ ماجہِ زاو، أمِس ٲسۍ ماجہِ ہٕنٛدِس شِکمس اندر ژور رٮ۪تھ زیادٕ گٔمٕتۍ۔ اگر تمہِ برونٛٹھ یہِ زاو، یہِ چھُ ماز ٹُکرٕ، یہِ ہیٚکِو نہٕ تُہۍ کُنہِ تہِ جایہِ دفن۔ کفن دفنٕکۍ مسٲیِل چھِنہٕ أمِس سۭتۍ وابستہٕ۔ ییٚلہِ تِم ونان چھِ نہ کفن تہِ، جنازٕ تہِ، دفن تہِ، غسل تہِ، یہِ کتھ صوٗرتس منٛز چھِ ونان؟ اگر ایبارشنٕے تہِ گٔمٕژ آسہِ، بچہٕ موٗد یا مومتُے زامُت آسہِ، مگر أمِس ہسا ٲسۍ ماجہِ ہٕنٛدِس شِکمس منٛز کٔژ رٮ۪تھ گٔمٕتۍ؟ ژور رٮ۪تھ یا تمہِ کھۄتہٕ زیادٕ۔ امیُک معنی گوٚو کہِ یہِ ہسا زاو انسان، یہِ چھُ انسان۔ ژور رٮ۪تھ برونٛٹھ کیازِ آو نہٕ انسان یہِ تصور کرنہٕ؟ شاباش، کیازِ؟ تِکیازِ روح اوس نہٕ وُنہِ آمُت تراونہٕ۔ یِم چھِ واریاہ مسٲیِل، یِم امہِ سۭتۍ تہِ ثٲبت فقہاو کٔرمٕتۍ۔ اکھ خاتوٗن چھےٚ گُزران، یا خاندار چھُ أکِس خاتوٗنہِ گُزران، أمِس چھُ عدت گُزارُن۔ عدت کیٛاہ چھُ خاتوٗنہِ آسان؟ ژور رٮ۪تھ 10 دۄہ۔ لیکن اگر اللہ تعالیٰ تٔمِس اولاد آسہِ عطا کوٚرمُت، یہِ اولاد چھُ ماجہِ ہٕنٛدِس شِکمَسٕے اندر، أمِس کوتاہ چھُ تیٚلہِ؟ یوٚتتھ تام یہِ بچہِ زیٚوِ۔ اگر یہِ بچہِ خاندار مرنہٕ پتہٕ دۄیی دۄہہِ زیٚیہِ، عدت مۄکلیو۔ صحابن ہُنٛد اصل مسلہٕ چھُ یِہوٚے رضوان اللہ علیہم اجمعین۔ یہِ صحیح احادیثن سۭتۍ ثٲبت چھُ۔ خاتوٗن گُزریو خاندار، عام حالاتن اندر چھُ أمِس عدت گُزارُن 4 رٮ۪تھ تہٕ 10۔ لیکن اگر یہِ حامل ٲس، ییٚمہِ ساتہٕ بچہِ زاو، عدت مۄکلیو۔ لیکن اگر أمِس خاتوٗنہِ ایبارشن گٔے، بچہِ زاو وقتہٕ برونٛٹھ، کیٛاہ أمِس گوا عدت پوٗرٕ اَمہِ سۭتۍ کِنہٕ نہ؟ مسلہٕ آو تۄہہِ سمجھ؟ اَوَے چھُ علماء وَنان کہِ اگر أمِس خاتوٗنہِ 4 رٮ۪تھ ٲسۍ أمِس بچس یٔڈ منٛز، اَمہِ پتہٕ گُزریو خاندار، اَمہِ پتہٕ گٔے یہِ وضع حمل، أمِس مۄکلیو عدت۔ تِکیٛازِ یہِ ہسا زاو کُس بچہِ؟ ییٚمِس ماجہِ ہٕنٛدِس شِکمس منٛز کوتاہ کال اوس گوٚمُت؟ 4 رٮ۪تھ یا تَمہِ کھۄتہٕ زیادٕ، یہِ زاو اِنسان۔ اگر یہِ مرِ پتہٕ، مےٚ چھُنہٕ یہِ مسلہٕ چھُ مےٚ وَنُن کہِ یُس یہِ اِنسان چھُ، أمِس منٛز کٔژ حقیٖقت چھِ بُنیٲدی؟ اکھ چھُ روح، یِہوے چھُ برابر یِمن دۄن حقیٖقتن رِشتہٕ جوڑان، ذاتِ ذوالجلال۔ ییٚمہِ ساتہٕ سُہ أمِس فرشتس چھُ سوزان، ہے ماجہِ ہٕنٛدِس اَتھ شِکمس منٛز کر اَتھ ماز ٹُکرس روح حوالہٕ۔ اگر یہِ 100 ؤری تہِ أمِس دُنیاہَس اندر گُزارُن چھُ، 60 ؤری، 200 ؤری تہِ، بُنیٲدی ییٚلہِ یِمن دۄن چیٖزن رِشتہٕ روزِ، اِنسان چھُ موٗجوٗد۔ ییٚلہِ اللہ تعالیٰ أمِس اِنسانس وۄنۍ یژھان چھُ تھوٚد تُلُن دُنیا منٛز، اَمہِ ساتہٕ کٔمِس چھُ سوزان؟ اَمہِ ساتہٕ تہِ فرشتس۔ اَمہِ ساتہٕ تہِ فرشتس۔ یُس اَسہِ 50 ؤری برونٛٹھ، 40 ؤری برونٛٹھ، 60 ؤری برونٛٹھ اَتھ ماز ٹُکرس یہِ روح اوس حوالہٕ کوٚرمُت، یِمن کٔرِو جُدٲیی یِمن دۄن چیٖزن۔ یہِ روح نیٖوُن واپس۔ ییٚلہِ یہِ روح واپس گژھان چھُ، جسم چھُ روزان روح ورٲے۔ پتہٕ ہٮ۪کون یہِ دُنیاہس اندر یِتھ پٲٹھۍ تھٲیِتھ۔ اگر ہسپتالس اندر بیڈس پٮ۪ٹھ گرِ 2-2 ؤرین، 3-3 ؤرین یہِ انسان آسہِ پڑا، یہِ آسہِ نہٕ حرکت تہِ ہٮ۪کان کٔرِتھ، حرکت تہِ کرِ نہٕ۔ مگر أسۍ چھِنہ یہِ دفن کران، أسۍ چھِنہ یہِ سرٛانہٕ پیٚٹھۍ پٮ۪ٹھ والان؟ گرِکٮ۪ن خاندانس آسان زبردست تکلیف، سفر آسان کران، مگر یہِ نہٕ بٮ۪مار نہٕ حرکت تہِ ہٮ۪کان کٔرِتھ کینٛہہ۔ مگر دپان، نسا وُنہِ چھُنہ روح، یہِ شاہ چھُ کھسان تہٕ وسان۔ یہِ شاہ کھسان تہٕ وسان، اگر یہِ ؤری وادن تہِ روزِ، یہِ چھُ انسان۔ کیازِ رشتہٕ چھُنہ دۄن چیٖزن مضبوٗط وُنہِ۔ پتہٕ ییٚمہِ ساتہٕ یِہوٚے روح نیران چھُ، اوٚتتھ تام اوس بیڈس پٮ۪ٹھ ؤری وادن، مگر پتہٕ ہٮ۪کو نہٕ 2 دۄہن، 4 دۄہن تھٲیِتھ۔ پتہٕ چھِ دپان، ہے، یِمن دۄن حقیٖقتن ہسا گٔے جُدٲیی۔ 60 وُہٕرۍ، 50 وُہٕرۍ۔ اس لیے وۄنۍ کٔرِو کٲم، یُس یہِ آسمانُک چیٖز، یہِ ہسا کھوٚت آسمان واپس۔ یُس یہِ آسمٲنی امانت اوس، یہِ ہسا نیوٗ آسمان والیو واپس۔ یُس یہِ انسان سٕنٛز تخلیٖق اَسہِ زٔمیٖن پٮ۪ٹھ بنٲومٕژ چھےٚ، یہِ جسم کرون تیٚلہِ زٔمیٖن واپس حوالہٕ۔ مۄکلیو رشتہٕ۔ مےٚ یُس موضوع تُل تۄہہِ برونٛہہ کنہِ تہِ، سُہ چھُ عام، اگر تُہۍ یہِ گرٕ تہِ واتنٲیِو نا، اَسہِ روزِ بہتر۔ انسانس یُس یہِ روح تہٕ جسم چھُ، اگر اتھ 100 ؤری تہِ چھُ، 50 ؤری تہِ گُزارٕنۍ، اتھ چھِ پننہِ بیمارِ، اتھ چھےٚ، روحس چھےٚ پنٕنۍ بیمٲرۍ اور جسمس چھےٚ پنٕنۍ بیمٲرۍ۔ دۄنوٕنی چیٖز۔ ییٚلہِ دۄنوٕنی چیٖزن پننہِ پننہِ بیمارِ ہوا ہسا حملہٕ کران چھِ، تیٚلہِ چھُ اللہ تعالیٰ ہن جسمس تہِ پنٕنۍ علاج تھٲومٕتۍ اور روحس تہِ چھُ پنُن علاج۔ وۄنۍ وٕچھِو تُہۍ سٲنِس یتھ جدیٖد دُنیاہس اندر، یتھ أسۍ ترقی یافتہٕ دُنیا ونان چھِ، اتھ پٮ۪ٹھ چھُ، اتھ اندر چھُ سورُے فوکس یِوان کتھ پٮ۪ٹھ کرنہٕ؟ انسان سٕنٛدِس جسمس پٮ۪ٹھ۔ ہے، جسم گژھِ روزُن ٹھیٖک۔ پتہٕ وٕچھِو دُنیاہس اندر کۭتیاہ میڈیکل کالج چھِ، یِم ڈاکٹرن پرناوان، ڈاکٹر بناوان۔ ہاسپٹل کۭتیاہ چھِ، ڈاکٹر کۭتیاہ چھِ، میڈیسن کوتاہ بنان، کمپنی کۭتیاہ، اور لچھ بٔدۍ ملینن اندر چھُ لوٗکن جاب۔ کمہِ سۭتۍ؟ ہے، انسان چھُ بٮ۪مار گژھان۔ یا کتھ ٲس؟ نتہٕ ما چھُ یِمن جابٕے دُنیاہس منٛز؟ یہِ ما بنی نہٕ؟ اللہ تعالیٰ ہن چھُ کمزور جسم، اتھ چھَنہٕ پننہِ بٮ۪مارِ تھایمٕژ۔ أتھۍ بٮ۪مارِ پٮ۪ٹھ چھِ وٕنکٮ۪ن کرور بوٚد لُکھ بچان، یِہُنٛد جابٕے چھُ أتھۍ پٮ۪ٹھ۔ لہذا انسان چھُ بٮ۪مار، ہے، کوٗشِش ہسا چھِ کرٕنۍ، یہِ گوٚژھ بٮ۪مار ٹھیٖک گژھُن۔ بیٚیہِ چھا کنسپٹ یِہوٚے بِلکُل کِنہٕ نہ؟ کیٛاہ دُنیاہَس اندر ہیٚکیٛاہ سۄ کوٗشِش گٔژھِتھ، ہے، دُنیا منٛز تُلہِ بٮ۪مٲرۍ تھوٚد، تہِ اَندیا؟ نہ۔ انسان چھُ کوٗشِش کران، بٮ۪مار گوٚو، ہے، أمِس ہسا گٔژھ بٮ۪مارِ منٛز رفاقت میلٕنۍ۔ اگر لۄکٕٹ بٮ۪مٲرۍ آسہِ، یہِ ہسا گوٚژھ ٹھیٖک گژھُن۔ مگر اللہ تعالیٰ سُنٛد یُس یہِ رشتہٕ چھُنا دۄن حقیٖقتن، ییٚمہِ ساتہٕ یہِ غٲر انسانس واتان چھےٚ، کانٛہہ ڈاکٹر ہیٚکیٛاہ کامیاب گٔژھِتھ؟ ہے، جُدٲیی مہ کٔرِو کینٛہہ۔ اَندیا؟ یہِ گژھِ۔ لیکن سورُے دُنیاہُک زور کتھ پٮ۪ٹھ چھُ؟ انسان سٕنٛدٮ۪ن جسمٕچٮ۪ن بٮ۪مارٮ۪ن پٮ۪ٹھ۔ یہِ چھُنہٕ گۄناہ کینٛہہ۔ مگر یُس یہِ بیٛاکھ حقیٖقت ہے انسانس، سۄ کیٛاہ چھےٚ؟ اتھ پٮ۪ٹھ گوٚژھ زور آسُن۔ اتھ پٮ۪ٹھ کیٛازِ چھُنہٕ کائنات زور کران؟ انسانس یِم بُنیٲدی معاشرتی بربٲدی چھِ نا، تِم چھا جسمہٕ سۭتۍ کِنہٕ تِم چھِ روح سۭتۍ؟ تِم چھِ روح سۭتۍ۔ ہُہ چھُ بٮ۪مارِ علاج چھُ، مگر یتھ بٮ۪مارِ چھِنہٕ وٕنکٮ۪ن أسۍ علاج کران۔ یہِ روح چھُ بٮ۪مار گژھان، بے حیٲیی کتہِ نیرِ؟ یہِ چھِ روحٕچ بٮ۪مٲرۍ۔ اکھ أکۍ سُنٛد احترام مۄکلیو، یہِ کتٮ۪ن چھِ بٮ۪مٲرۍ؟ یہِ چھِ روحس بٮ۪مٲرۍ۔ یِم سٲری معاشرتی أسۍ دیٖنی مسٲیِل چھِ، اخلٲقی مسٲیِل، تِم کتہِ چھِ پٲدٕ گژھان؟ یہِ چھِ روحچہِ بٮ۪مارِ سۭتۍ تعلق۔ لیکن سون زور چھُ سورُے کتھ پٮ۪ٹھ؟ جسمس پٮ۪ٹھ، مگر روحس پٮ۪ٹھ چھِنہٕ أسۍ کران زور۔ توے چھِ دۄہ کھۄتہٕ دۄہ خراب۔ اگر یہِ مقدمہ، مگر اتھ ہسا یہِ چھُ طویل اکھ مقدمہ، اتھ پٮ۪ٹھ کرہاو بحث، مگر وٕنکٮ۪ن چھُ مختصر مجلس۔ روحچٮ۪ن بٮ۪مارٮ۪ن منٛز چھُ اکھ علاج اکھ، اتھ بٮ۪مارِ، یتھ چھِ روحس پننہِ بٮ۪مارِ۔ ساروی کھۄتہٕ خطرناک بٮ۪مٲرۍ چھِ ییٚلہِ انسانس روحس بٮ۪مٲرۍ گژھِ۔ اگر بچہِ چھُ گرس اندر، نوجوان بچی چھِ گرس اندر، اگر أمِس روح بٮ۪مار گوٚو، اگر أمِس روح بٮ۪مار، نہ وٕچھِ یہِ پننِس عزتس، نہ وٕچھِ گرٕکِس عزتس۔ بٮ۪مار کُس چیٖز گوٚو؟ روح۔ اگر جسم بٮ۪مار گژھِ، سارنٕے چھِ گژھان ہتا ہے ڈاکٹرس نِش نِوان۔ سارنٕے چھِ أمِس سۭتۍ کیٛاہ گژھان؟ ہمدردی بٮ۪مارس۔ ہے، یہِ ہا گوٚو بٮ۪مار، یہِ ہا گوٚژھ ٹھیٖک گژھُن۔ لیکن اللہ تعالیٰ دِن نجات، ییٚلہِ یہِ روحٕچ بٮ۪مٲرۍ تتھ اندازس منٛز گژھان چھےٚ، انسان بوے چھُ کران بٲیِس نفرت۔ مول ونان، یہِ نیٚچوٗ ما تھٲیِوُن گرِ، یہِ ہا کرِ گرٕ تہِ خراب۔ کیٛازِ کریکٹر انسان بُرٕ گژھان چھُ نا، سُہ کمہِ سۭتۍ چھُ گژھان؟ روح چھُ بٮ۪مار۔ اسلیے گوٚو، روح چھےٚ پنٕنۍ حقیٖقت، اتھ چھےٚ پننہِ بٮ۪مارِ۔ جسم چھےٚ بیٛاکھ حقیٖقت، اتھ چھےٚ پننہِ بٮ۪مارِ۔ یوٚتَتھ تام اتھ جسمس تہٕ روحس پانہٕ ؤنۍ دُنیاہس اندر رشتہٕ چھُ، دۄنوَے کٔرِو کوٗشش، یِم گژھن دۄنوَے صحت مند روزٕنۍ۔ بلکہ جسم کہِ صحت مند آسنہٕ کھۄتہٕ چھُ کیٛاہ زیادٕ ضروٗری؟ روحُک صحت مند آسُن۔ تِمو روح کیو علاجو اندرٕ چھُ اکھ علاج ذکر اللہ۔ کٔمۍ سُنٛد یاد کرُن؟ اللہ۔ یہِ پیغام واتنٲیِو تُہۍ گرٕ۔ ذکر اللہ۔ یِمو علاجو اندرٕ چھُ ساروی کھۄتہٕ آسان ذکر اللہ۔ تِکیٛازِ اتھ چھنہٕ رۄپیہِ وۄپیہِ لاگنہِ، مگر یہِ چھُ روحٲنی علاج۔ ذکر اللہ۔ اللہ تعالیٰ فرمان، "ألا بذكر الله تطمئن القلوب۔" یا رسول اللہ، یہِ چھُ ذکر اللہ۔ یہِ ہسا چھُ انسان سٕنٛدِس دِلس، یُس نا بُنیٲدی أمِس دِلٕچ دھڑکن چھِ، یہِ ہسا چھُ اتھ آرام تہٕ سکوٗن عطا کران۔ بیٚیہِ جایہِ فرمووُکھ، "ولذكر الله أكبر۔" کائناتس اندر یُس ساروی کھۄتہٕ عظمت وول بوٚڑ بار چیٖز، سُہ کیٛاہ چھُ؟ ذکر اللہ۔ ذکر اللہ۔ بلکہ ابن تیمیہ رحمت اللہ علیہ اوس فرماوان، ابن القیم رحمت اللہ علیہ اوس فرماوان، ان الذکر هو باب اللہ الاکبر المفتوح بینہ و بین عبدہ فلا یغلقہ بغفلتہ۔ یُس یہِ ذکر اللہ، رب سُنٛد ذکر چھُ، یہِ ہسا چھُ اللہ تعالیٰ ہن اکھ بوٚڑ بار دروازٕ یَلہٕ تھوٚومُت۔ بوٚڑ دروازٕ، وسیع دروازٕ۔ یہِ ہسا چھُ سُہ دروازٕ یُس ربس تہٕ بندس درمیان چھُ۔ ربن چھُ یَلہٕ تھوٚومُت، مگر بندٕ مہٕ کٔرِن پننہِ غفلت سۭتۍ یہِ دروازٕ بند۔ ذکر اللہ۔ ابن تیمیہ رحمت اللہ علیہ اوس فرماوان کہ والذکر هو کالماء للسمک، فکیف حال السمک اذا فارق الماء۔ ذکر اللہ بنٲیِو پننِس وجود خٲطرٕ، روح کی بیدٲری خٲطرٕ، روح زندٕ تھاونہٕ خٲطرٕ ذکر اللہ۔ اتھ چھو تیٖژ اہمیت، ییٖژ گاڈ چھےٚ آسان، تٔمِس ییٖژ آب اہمیت چھِ۔ یہِ آب منٛز کٔڑتون یہِ گاڈ، تُہۍ تھٲوتون خۄشکی منٛز، أمِس کیٛاہ روزِ مستقبل؟ ختم۔ برابر روزِ ذکر اللہ چھُ چانہِ خٲطرٕ یہِ۔ اللہ تعالیٰ سُنٛد یہِ، اَوَے چھُ آسان۔ سبحان اللہ، اچھا، وضو کرنٕچ تہِ چھُنہٕ اتھ شرط کینٛہہ۔ وتہِ چھُکھ پکان ذکر اللہ، لا الہ الا اللہ، اللہ اکبر، سبحان اللہ، ذکر اللہ۔ ابن تیمیہ فرمان، یِتھ پٲٹھۍ گاڈِ آب چھُنہ زندگی، تِتھے پٲٹھۍ گژھِ مومنس کیٛاہ آسُن؟ ذکر اللہ۔ پانے سوٗنٛچ، اگر ژٕ ذکر اللہ منٛز درٛاکھ، پتہٕ سوٗنٛچ زِ اگر گاڈ کڑُن آبہٕ منٛز، أمۍ سُنٛد حال کیٛاہ؟ تیٚلہِ آسہِ چون حال تی۔ امہِ کھۄتہٕ بہتر تسبیح چھنہٕ کُنہِ جایہِ۔ ذکر اللہ۔ ذکر اللہ۔ اچھا، قرآن مجیدس اندر چھُ اکہِ آیہِ کریٖمُک حصہٕ پرٕ بہٕ۔ یہِ ذکر اللہ متعلق چھِ اللہ تعالیٰ واریاہ آیات ذکر اللہ۔ مگر یُس میٲنِس دِلس چھُنہ لٔگِتھ آیہِ کریٖم، ترٛاوٕ بہٕ تۄہہِ نِش تہِ حصہٕ۔ میٲنِس مطالعس اندر چھُنہٕ کانٛہہ قرآن و سنت یوٗت مضبوٗط نص، دلیل ذکر اللہ کِس فضیلتس۔ انسان کیٛاہ چھُ؟ ممکن اگر شامس بسترس منٛز ژاو، صُبحس وۄتھِ نہٕ۔ گژھان چھا تِتھۍ حٲدثہٕ؟ صُبحس درٛاو گرِ، ممکن شامس اَسہِ نہٕ واپس۔ وٕچھِو ذکر اللہ کیٛاہ چھُ۔ اللہ تعالیٰ فرماوان، یا رسول اللہ، ذکرٕچ فضیلت ون یتھ امتس۔ فرمان، فاذکرونی، فاذکرونی اذکرکم۔ یا سبحان اللہ۔ اگر انسان اللہ تعالیٰ سۭتۍ محبت کرِ، یہِ ما چھُ کمال؟ رب سُنٛد یاد کرِ، أمِس پٮ۪ٹھ چھُ وٲجِب رب سُنٛد یاد کرِ۔ مگر فضیلت چھِ ییٚلہِ رب ژےٚ یاد کرِ۔ اکھ گوٚو بہٕ کرن رب یاد، یہِ چھُ فرٲیضو منٛز، ربس پٮ۪ٹھ ما چھُ فرض؟ مگر فرمون، یا رسول اللہ، فاذکرونی اذکرکم، امتس من، تُہۍ ٲسِو میون یاد کران، اللہ تعالیٰ آسیو تۄہہِ یاد کران۔ سبحان اللہ۔ أسۍ آسون کُس یاد کران؟ یعنی تصور کٔرِو، اگر یہِ آواز دِلہٕ منٛز چھِنہ نیران انسانس، سبحان اللہ، اللہ اکبر، رب چھُ ونان، کر مےٚ یاد۔ میٲنۍ حیثیتٕے چھِنہٕ کینٛہہ، مگر رب کیٛاہ چھُ مےٚ واپس ونان؟ ہے، بہٕ کرتھ ژٕ یاد۔ ییٖژ فضیلت چھَنہٕ ذِکرس منٛز کٕہٕنۍ وارِتھ۔ فاذکرونی اذکرکم۔ ابن تیمیہ رحمت اللہ علیہ، تِمو چھُ اکھ نۄقطہٕ اکھ لیوٚکھمُت، سُہ ترٛاوٕ بہٕ تۄہہِ برونٛہہ کنہِ، مگر اتھ چھُ حدیث سۭتۍ استشہاد تِمو کوٚرمُت۔ اور یہِ حدیث مبارک آسہِ تۄہہِ واریاہ لٹہِ بوٗزمُت، مگر یہِ نیٖزیو گرٕ تُہۍ حظ انشاءاللہ۔ وعدٕ چھا؟ پان، پننٮ۪ن بچین، پننہِ خاندارنہِ، ماجہِ پننہِ، نۄش چھےٚ گرس اندر۔ ہے، یہِ حدیث اوس بوٗزمُت، مگر از سا دیُت اَسہِ مولوی صٲب، دوٚپُن، ہے، شامس ییٚلہِ گرٕ واتو، گرس حظ چھُ پرُن یہِ حدیث۔ سُہ مفہوٗم واتنٲیزیو حدیث۔ ابن تیمیہ چھُ رحمت اللہ علیہ لیکھان، دپان، یُس یہِ ذکر اللہ چھُ، یہِ نہ سا چھُنہٕ انسان سٕنٛدِس روحسٕے یوتن قوت دِوان کینٛہہ، بلکہِ یہِ ہسا چھُ انسان سٕنٛدِس جسمس تہِ طاقت دِوان۔ اہم کتھ۔ اگر ذکر اللہ کمہِ خٲطرٕ پوٚر اَسہِ؟ روح خٲطرٕ۔ کیازِ روحس چھِ پننہِ بیمارِ، اتھ چھُ پنُن علاج۔ اور اَسہِ کُس اکھ علاج یُس اَسہِ وٕنکیٚن کرُن، سُہ کیٛاہ چھُ؟ ذکر اللہ۔ ذکر اللہ۔ ابن تیمیہ لیکھان کہ ذکر اللہ نہ سا چھُنہٕ انسان سٕنٛدِس روحس سۭتۍ قوت دِوان، بلکہ أمۍ سٕنٛدِس جسمس۔ حدیث مبارک چھُ مشہوٗر، تھاوٕ بہٕ تۄہہِ برونٛہہ کنہِ، بلکہ تیز تیز پرٕ بہٕ مفہوٗم اَمیُک۔ اکہِ دۄہ چھُ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ حضرت فاطمہ الزہراس مخاطب گژھان، رضی اللہ عنہ۔ اے فاطمہ، ژٕ چھکھ واریاہ تھکان۔ گرٕ، مہمان، باقٕے معاملات، کُنی زٔنۍ گرس اندر۔ کیٛاہ سمجھا؟ بلکہ احادیثن اندر چھُ آمُت کہ تِمن دۄہن ٲسۍ، تۄہہِ یِیو اصل پٲٹھۍ گامن منٛز سمجھ، اوٹ کمہِ سۭتۍ ٲسۍ أسۍ یہِ پیٖسان؟ گرٛیٹنہِ سۭتۍ، گرٛیٹنہِ سۭتۍ، تتھ ونان گرٛیٹِنۍ۔ آ۔ امہِ پتہٕ ییٚمہِ ساتہٕ یہِ ہتان، امہِ پتہٕ ٲس کھٹہٕ کھسان حضرت فاطمہ الزہراس دستِ مبارک۔ چھُ احادیثن منٛز لفظ۔ کینٛہہ غلام، کینٛہہ کنیز چھے واژمٕژ پیغمبر صلی اللہ علیہ وسلم، اس لیے ژٕ گژھ مٲلِس وَن، دَپس ہے، مےٚ دِن اکھ کنیز اکھ۔ سۄ کرِ ہا خدمت مےٚ اور کامہِ دِیَم مدد، تاکہ مےٚ گژھِ ہا یہِ بار کم۔ اور امہِ پتہٕ چھِ نیران حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا اور واتان چھِ در خدمت محمد رسول۔ اور پیغمبر کریم چھِنہٕ امہِ ساتہٕ آسان اتہِ، امہِ ساتہٕ چھُنہٕ رسول آسان۔ یہِ چھِ یِوان بیان کران حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ حضرت فاطمہ سا آیہِ اور مےٚ دوٚپمَس، ہے، پیغمبر چھِنہٕ وٕنکیٚن ییٚتہِ۔ مگر مےٚ پرُژھ أمِس، ژٕ کیٛازِ چھَکھ آز وٕنکیٚن آمٕژ؟ أمۍ ووٚن مےٚ پنُن مُدعا تہٕ مقصد، زِ مےٚ چھِ اَتھن گرٛیٚچہِ کھسان۔ بہٕ چھُس حضرت علی مرتضیٰ رضی اللہ عنہ، ژٕ ژھانٛڈ کانٛہہ کنیز، وَن پیغمبرس ممکن مالِ غنیمتس منٛز ژےٚ تہِ میلہِ اکھ۔ مگر حضرت فاطمہ سا درٛایہِ، مےٚ سا چون پیغام واتناو۔ حدیث مبارک الفاظ چھِ ونان، رسول اللہ صلی اللہ علیہ وسلم چھِ امہِ دۄہ ژیٖرۍ گرٕ واتان۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ژیٖرۍ گرِ واتان اور امہِ پتہٕ چھِ حضرت عائشہ رضی اللہ تعالیٰ عنہا تٔمِس بیان کران، یور ہسا کۄس ٲس آمٕژ؟ حضرت فاطمہ۔ ؤنِو کینٛہہ، ما جمعہ رضی اللہ۔ یہِ چھُ اکھ سیرتُک اکھ زبردست باب اکھ۔ ییٚلہِ پیغمبر ژیٖرۍ آے، وۄنۍ کیٛاہ چھُ اتھ مسلہٕ؟ پگاہ ہٮ۪کو نا گٔژھِتھ کورِ نِش۔ اور یہِ چھُنہٕ تیُتھ کینٛہہ، اَمی سۭتۍ گژھِ حل کانٛہہ مسلہٕ، یہِ چھُنہٕ تیُتھ۔ مگر عائشہ صدیقہ ونان، ییٚمہِ ساتہٕ تِمو بوٗز، رسول اللہ صلی اللہ علیہ وسلم گٔے اَمی ساتہٕ پیغمبر، حضرت فاطمہ۔ یہِ وفا گژھِ پننٮ۪ن بچن سۭتۍ کرُن، لڑکہٕ آسہِ، لڑکی آسہِ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم تور وٲتۍ، حدیث مبارک چھُ، فجاء النبي إلينا وقد أخذنا مضاجعنا۔ مگر رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اَسہِ نیٚبرٕ کنہِ وُچھ، مگر أسۍ چھِ بسترس منٛز دۄنوَے بٲژ ژامٕتۍ، حضرت فاطمہ تہٕ زہرا بیٚیہِ حضرت علی۔ أسۍ چھِ بسترس منٛز ژامٕتۍ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اجازت موٚنگ، أسۍ ؤتھۍ بستر منٛز تھوٚد۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو، على مكانكما، دۄنوَے بٲژ بِہِو پننِس بسترس منٛز، کھڑا مہ گٔژھِو۔ أسۍ بیٖٹھۍ پننِس بسترس منٛز پانہٕ۔ فرماس فاطمہ رضی اللہ عنہا، مےٚ ہسا بوٗز ژٕ کیٛازِ ٲسٕکھ آز سون گرٕ آمٕژ۔ ژےٚ چھے اتھن گرٛیٚچہِ کھسان، ژےٚ چھے محنت پٮ۪وان، وۄنۍ کیٛاہ چھِ أمِس ضروٗرت؟ دوٚپُس، ألا أعلمكما خيرا مما سألتماني۔ دوٚپُس، فاطمہ، تُہۍ چھِو دۄنوَے بٲژ وٕنکیٚن بسترس منٛز بِہِتھ، پیغمبر کریم قدمِ مبارکن منٛز۔ کتھ چھےٚ صحیح، مگر تُہۍ ہیٚچھناوو دۄنوَے بٲژ اکھ وظیفہٕ۔ کیٛاہ ہیٚچھناوو؟ اگر اتھ وظیفس پٮ۪ٹھ تُہۍ کم عمل ڈیلی کٔرِو، تیٚلہِ نہ چھُنہٕ تۄہہِ نوکرٕ سٕنٛدِس گرس منٛز ضروٗرت۔ ابن تیمیہن چھُ کوٚرمُت یہِ استشہاد کیٛاہ؟ ہے، یُس یہِ ذکر اللہ، یہِ نہ سا چھُنہٕ جسم، ہسا یہِ روحسٕے یوت کینٛہہ، بلکہِ کتھ چھُ دوا؟ یہِ ہسا چھُ جسمس انرجی عطا کران۔ فرماوکھ، إذا أخذتما مضاجعكما، دۄنوٕنی، اور یہِ چھُنہٕ دۄنوٕنی بٲژن سۭتۍ خاص ضروٗری کینٛہہ، اگر اکُے تہِ آسہِ، مرد آسہِ، کوٗر آسہِ، زٕ بٲژ آسن، مول آسہِ، موج، یُس تہِ گرس اندر آسہِ۔ چوٗنٛکہِ تِم ٲسۍ زٕ بٲژ، تِمن ووٚنُکھ دۄن بٲژن۔ فرمووُکھ، ییٚمہِ ساتہٕ تُہۍ دۄنوَے بٲژ بسترس منٛز یِوان ٲسۍ۔ باقٕے وظائف چھِ۔ فرمووُکھ کہِ تُکبِرا 34۔ ییٚلہِ تُہۍ بسترس منٛز ٲسِو اژان، تُہۍ ٲسۍزیو پران 34 لٹہِ اللہ۔ ترتیٖب چھِ اتھ حدیث منٛز یِہے۔ نمازِ منٛز چھِ أسۍ پران سبحان اللہ، پتہٕ الحمدللہ۔ یتھ چھِ عام حدیثن منٛز یِہے ترتیٖب، شۄنٛگن وِزِ۔ تُکبِرا 34۔ دۄنوَے بٲژ ٲسۍزیو پران 34 لٹہِ۔ کیٛاہ چھِ پران؟ اللہ اکبر۔ وتسبحا 33۔ اللہ اکبر 34 لٹہِ، پتہٕ ٲسۍزیو پران 33 لٹہِ سبحان اللہ۔ کیٛاہ چھِ پران؟ اتھ ما چھُ مُشکِل، ما چھُ کینٛہہ؟ اگر یہِ حدیث مبارک واتنٲیِو، یہِ چھُ آسان گرٕ تہِ واتناوُن۔ بچن نِش تھٲیِو، نۄشہِ نِش تھٲیِو، کورِ نِش تھٲیِو، بٲژس نِش تھٲیِو یہِ حدیث۔ اور اتھ وظیفس، کٔشیٖرِ منٛز ونان وظیفہٕ، تۄہہِ اوسمُت یہِ لۄکٕٹ کتھ۔ وظیفہٕ چھُ بُنیٲدی یِمے چیٖز۔ اور اتھ لگن نہٕ 5 منٹ تہِ اتھ وظیفہٕ کماونس۔ نہ چھُ کُنہِ دروازسٕے پٮ۪ٹھ گژھُن، یہِ چھُ عمل یُس بندٕ پانہٕ یہِ انجام دِوان۔ فرماس، وتحمد 33، اور امہِ پتہٕ ٲسۍزیو پران 33 لٹہِ الحمدللہ۔ یہِ ژٕ غلام منٛگنہِ چھکھ نا آمٕژ، تمہِ کھۄتہٕ چھُ یہِ بہتر یِہوٚے۔ ابن تیمیہن چھُ ووٚنمُت، یہِ حدیث مبارک چھُ سمجھاوان، یہِ ہسا یہِ ذکر اللہ چھُ انسان سٕنٛدِس جسمس تہِ قوت بخشان۔ حدیث مبارک روٗدا یاد؟ ییٚلہِ انسان دۄنوے بٲژ ٲسِن، کُنُے تہِ ٲسِن، یِہوٚے ووت بسترس منٛز، یہِ کیٛاہ پرِ گۄڈٕ؟ اللہ اکبر۔ کٔژِ لٹہِ؟ 34 لٹہِ مۄکلون پرِ، پتہٕ کیٛاہ پرِ؟ سبحان اللہ۔ کٔژِ لٹہِ؟ پتہٕ کیٛاہ پرِ؟ الحمد۔ کٔژِ لٹہِ؟ فرمو کہِ بہتر چھُ یہِ زِ مےٚ غلامو، وۄنۍ چھَنہٕ تیٚلہِ غلام سٕنٛز ضروٗرت۔ ژٕ آس شامس بسترس منٛز، صُبحس وٕچھ ژٕ اللہ تعالیٰ ہن آسکھ ژٕ تر تازٕ کٔرمٕژ۔ ذکر اللہ۔ اوے چھِ علماء ونان، یہِ ذکر اللہ کیٛاہ چھُ، یُس قرآن مجیدن ذکر کوٚرمُت چھُ؟ ذکر اللہ زٕ قٕسم یا ترٛےٚ کرو۔ اکھ گوٚو ذکر اللہ، سُہ وٕچھِو تُہۍ، سبحان اللہ، الحمدللہ، اللہ اکبر، لا الہ الا اللہ، تلاوت قرآن، لا الہ الا اللہ وحدہ لا شریک۔ اللہ تعالیٰ سُنٛد ذکر کمہِ سۭتۍ؟ زبٲنۍ سۭتۍ ذکر اللہ، اتھ چھےٚ پنٕنۍ فضیلت۔ اور واریاہ احادیث آمٕتۍ چھِ ذکر اللہ، ذکر اللہ۔ ذکرس چھِ کمن کمن وظائفن چھِ پنٕنۍ فضیلت۔ اکھ حدیث مبارک تھوو، یہِ چھُ ذکر اللہ زبٲنۍ۔ گوٚو انسان چھُ اکھ ذکر کمہِ سۭتۍ چھُ سُہ کران؟ پننہِ زبٲنۍ سۭتۍ۔ بیٛاکھ گوٚو ذکر اللہ، یُس انسان پننہِ دِلہٕ سۭتۍ گژھِ کرُن۔ اور ذکرُک اکھ بیٛاکھ وسیع مضموٗن یُس تۄہہِ نوجوان اہم چھُ۔ گۄڈٕنیُک ذکر کمہِ سۭتۍ کرو أسۍ؟ ذکر۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کران ذکر اللہ۔ صحابہٕ ہیٚچھنٲیِکھ ذکر اللہ زبٲنۍ، نمازِ پتہٕ، نمازِ برونٛہہ، بانگہِ پتہٕ، وظائف، ذکر اللہ۔ بیٛاکھ ذکر چھُ انسان کران کمہِ سۭتۍ؟ دِلہٕ سۭتۍ۔ اور یہِ چھُ اہم۔ ہُہ چھُ ذکر باللسان، زبٲنۍ ہُنٛد ذکر چھُنا، اتھ چھُ قۭمتھ کمہِ سۭتۍ؟ ییٚلہِ یہِ دِلہٕ سۭتۍ کھسہِ۔ تِکیازِ دِلُک ذکر چھُ، یہِ چھُ بُنیٲدی أمِس عمل پیرا کران زبٲنۍ ہٕنٛدِس ذکرس۔ یہِ سمجھاو بہٕ تۄہہِ نوجوان آرام سان۔ أسۍ چھِ ونان اللہ، رحیم، رحمان، غفور۔ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛز ذِکِر کران چھِ، یہِ کوٚت گژھِ وسُن؟ یہِ گژھِ دِلس منٛز وسُن۔ نتہٕ چھِ گِنتی گژھان اِنسانس۔ ییٚلہِ یہِ ژٕ ونان چھُکھ اللہ السمیع البصیر، تہِ کیٛاہ گوٚو اللہ سمیع؟ کیٛاہ چھُ سمیع معنی؟ بوزان۔ بصیر، ہاں؟ وٕچھان۔ ییٚلہِ یہِ أسۍ ذِکر اللہ پران چھِ، اللہ تعالیٰ چھُ غفور، یہِ چھُ رحیٖم، یہِ چھُ رحمان، سمیع، بصیر۔ ییٚلہِ ژےٚ دِلس منٛز وسی نا، تیٚلہِ رُکایہِ ژےٚ بُرٲیو نِش۔ ییٚلہِ ژٕ صُبحس درٛاکھ نا گرِ، ژٕ چھُکھا مارکیٹس منٛز، دفترس منٛز چھُکھا، مٔزوٗرۍ چھُکھا کران، بزنس چھُکھا کران، امہِ پتہٕ اوس ژےٚ اکہِ طرفہٕ حلال اور بیٚیہِ طرفہٕ کیٛاہ اوے؟ حرام۔ اکہِ طرفہٕ چھُ حق، بیٚیہِ طرفہٕ کیٛاہ چھُ؟ ناحق۔ ذِکر اللہ۔ اگر مےٚ بُرٕ کوٚر، اللہ تعالیٰ دیکھ رہا ہے۔ یُس یہِ دِلہٕ سۭتۍ ژےٚ ذِکر کوٚر نا، وۄنۍ چھُ اللہ تعالیٰ چھُ مےٚ وٕچھان، اللہ تعالیٰ چھُ مےٚ بوزان۔ یہِ کَمہِ سۭتۍ چھُکھ ژٕ ذِکر کران؟ اگر یہِ واقعتاً یہِ ذِکر اللہ چھُ کوٚتَن ووتمُت، یہِ رُکایہِ، یہِ رُکایہِ سیوٚد۔ اَوَے چھُ یہِ پیغام ذِکر اللہُک وٕنکہِ دورس اندر اَسہِ گرٕ گرٕ واتناونٕچ ضروٗرت۔ یہِ چھِ أسۍ وَنان چھِ اللہ، اللہ، لا الہ الا اللہ، اللہ غفور، رحیم، رحمان۔ بلکہ سٹوڈنٹن چھِ أسۍ عموماً کثرت سان یہِ اتھ اللہ تعالیٰ سٕنٛدِ اسماء و صفاتن متعلق عقیدٕ پرناوان۔ اتھ پٮ۪ٹھ چھُ زبردست زور آمُت دِنہٕ اور اتھ منٛز چھِ واریاہ کِتاب آمٕژ۔ ابن تیمیہ ہن چھُ زبردست اتھ پٮ۪ٹھ لیوٚکھمُت رحمۃ اللہ علیہ۔ اللہ تعالیٰ سٕنٛدِ اسماء و صفات۔ اسہِ چھُ عقیدٕ اللہ تعالیٰ ہس چھِ اسماء، رۄبس چھِ صفات۔ أسۍ چھِ تِمے رۄب سٕنٛدۍ صفات تہٕ اسماء مانان، یِمن ہُنٛد ذِکر پانہٕ ذاتِ ذوالجلالن کوٚرمُت چھُ، یا یِمن ہُنٛد ذِکر کوٚرمُت چھُ پانہٕ محمد رسول۔ أسۍ چھِ ذِکر اللہ، اللہ تعالیٰ سٕنٛدۍ اسماء صفات، تِمن برابر ایمان انان، مگر رۄبس یِم صفات چھِ، تِم کیفیت کُس چھُ زانان؟ پانہٕ ذاتِ ذوالجلال۔ لیکن سٲنِس اتھ عقیدس، امیُک اثر کیٛاہ چھُ سانہِ عملہِ پٮ۪ٹھ تیٚلہِ؟ ذِکر اللہ، لا الہ الا اللہ، غفور، رحیم، رحمان۔ ییٚلہِ ژٕ یہِ سمجھان چھُکھ نا کہ نسا اللہ تعالیٰ دیکھ رہا ہے، اللہ تعالیٰ سننے والا ہے۔ ییٚلہِ ژٕ بازرس منٛز ووتُکھ، أتی پیٚیہِ ژےٚ یاد، یہِ چھُنہ، یہِ کتہِ چھُ پوٚرمُت وۄنۍ ژےٚ؟ سبحان اللہ، یہِ چھِ گردان چھےٚ نا، یہِ چھےٚ ثٲبت، یہِ ووٚن اَسہِ۔ مگر یہِ ذِکر کوٚتن چھِ والٕنۍ؟ دِلس اندر، تاکہِ یہِ رُکایہِ انسانس بُرٲیو نِش۔ اور یِہوٚے ذِکر اللہ چھُ انسان سٕنٛدِس دِلس مطمئن کران بُنیٲدی طور۔ ژےٚ چھے ممکن بسا اوقات، معاملات، صحت رٔنٛگۍ، گُزار رٔنٛگۍ، مشکلاتو سۭتۍ گُزران، مگر یہِ ذِکر اللہ چھُ چٲنِس دِلس دِوان اطمینان۔ الا بذکر اللہ تطمئن القلوب۔ ذِکر اللہ۔ گوٚو ذِکر اللہ کیٛاہ ووٚن؟ اکھ قٕسم آسہِ یُس ذِکر کَمہِ سۭتۍ چھُ یِوان کرنہٕ؟ زبٲنۍ سۭتۍ۔ مگر یہِ ذِکرس کتہِ چھُ قۭمتھ بڑان پتہٕ؟ تِکیٛازِ اَوے ایٖمانُک تقاضہٕ چھُ بُنیٲدی طور۔ اَوے یُس أسۍ عام لۄکٹٮ۪ن بچن تہِ پرناوان، ہے ایٖمان ہسا گوٚو زبٲنۍ اقرار کرُن، دِلہٕ سۭتۍ یقیٖن کرُن، عملہِ سۭتۍ، ہسا یہِ جوارحو سۭتۍ عمل کرٕنۍ۔ بُنیٲدی ایٖمان چھِ یِمے ترٛےٚ چیٖز۔ اَوے أسۍ بسا اوقات پننٮ۪ن نصوٗصن اندر یِمن معاملاتن جمع کران محمد رسول اللہ۔ حدیث مبارکس کیٛاہ چھُ آمُت؟ فرمووُکھ، الایمان بضع و ستون شعبۃ۔ صاحب، ایمان ہسا چھِ، اتھ چھِ اللہ تعالیٰ ہن 60، بعض جاین چھُ آمُت 70 کھۄتہٕ زیادٕ شاخ عطا کٔرمٕتۍ۔ ایمانس چھِ لیول پنٕنۍ آسان۔ فرمووُکھ، اعلاہا، بیٚیِس حدیثس منٛز چھُ آمُت افضلہا۔ ایمانٕچ ساروی کھۄتہٕ بٔڑ بار لیول یۄس چھےٚ، سُہ کیٛاہ چھُ؟ قول لا الہ۔ قول چھُ حدیث منٛز آمُت۔ لا الہ الا اللہ نہٕ، قول لا الہ۔ لا الہ الا اللہ پرنا۔ قول کیٛاہ گوٚو؟ زبٲنۍ پرُن۔ گوٚو ایمانٕچ تھٔز لیول، یہِ کتٮ۪ن چھےٚ گژھان شروٗع؟ لا، ییٚلہِ پران انسان چھُ، کیٛاہ چھُ پران؟ لا الہ چھُ پران۔ امہِ پتہٕ فرموو محمد رسول اللہ، ادناہا اماطۃ الاذی عن الطریق۔ اور امیُک ساروی کھۄتہٕ لۄکُٹ درجہٕ چھُ ایٖمانُک، ییٚلہِ یہِ مُسلمان وَتہِ پکان چھُ، اَتہِ چھُ وٕچھان یہِ تکلیٖف دہ چیٖز، اور امہِ پتہٕ چھُ یہِ تھوٚد۔ لا الہ الا اللہ کتٮ۪ن تُلنو یہِ تھوٚد؟ یہِ آیہِ نا عمل وۄنۍ۔ گوٚو لا الہ الا اللہ چھُ سُہ کلمہٕ یُس ژٕ پران چھُکھ، امی لا الہ الا اللہ ہن تُلنووُکھ ژٕ سڑکہِ پٮ۪ٹھ یہِ تکلیٖف دہ چیٖز تھوٚد۔ سڑکہِ پٮ۪ٹھ کُس پکان؟ مُسلمان تہِ تہٕ غٲر مُسلمان۔ مُسلمان چھا وٕچھان یہِ کٔمِس چھُ تکلیٖف واتان؟ نہ، سُہ چھُ دپان یہِ چھُ تکلیٖف دہ چیٖز۔ اگر کٲفرس انسانس واتہِ تکلیٖف، بہٕ تُلہٕ توتہِ تھوٚد۔ مگر منٛز باغ چھُ بیان کوٚرمُت محمد رسول اللہ۔ فرموو، "والحياء شعبة من الإيمان۔" حیا ہسا چھُ ایمان کیو شاخو منٛز۔ حیا کتٮ۪ن چھُ؟ دِلس۔ اَوے یُس یہِ ذکر اللہ چھُ نا، یہِ ہسا چھُ، ابن تیمیہ کیٛاہ فرماوان رحمۃ اللہ علیہ، یہِ نسا چھُ روحسٕے یوتن، بلکہِ انسان سٕنٛدِس جسمس تہِ قوت بخشان۔ گوٚو اکھ ذکر اللہ کیٛاہ ووٚن اَسہِ؟ ییٚلہِ انسان کَمہِ سۭتۍ چھُ ذکر پران؟ سبحان، یہِ چھُ ورد۔ احادیثن اندر اکھ حدیث مبارک تھوٚو تۄہہِ برونٛہہ کَنہِ، اوس تۄہہِ وعدٕ کوٚرمُت، یہِ واتنٲیِو تُہۍ گرٕ انشاءاللہ شامس۔ یہِ چھُ اہم حدیث۔ پننٮ۪ن بچن واتنٲیِو، خاندارنہِ ؤنۍزیو، پننہِ ہمشیرس، ماجہِ ونُن یہِ، ہے، رسول اللہ صلی اللہ علیہ وسلم چھُ یہِ وظیفہٕ کٔمِس ووٚنمُت؟ فاطمہ الزہرا رضی اللہ۔ سۄ کیٛاہ منٛگنہِ آیے؟ دوٚپُس، نہ، اگر ژٕ یہِ وظیفہٕ پرکھ، تیٚلہِ چھَنہٕ یِمن کنیٖزِ ہٕنٛز ضروٗرت۔ ژٕ ٲسۍ یہِ کالہٕ پران، صُبحس آسکھ بڑٕ طاقتس منٛز وۄتھان۔ ترٛیٚیِم یُس علماء چھِ لیکھان ذِکرُک اکھ بیٛاکھ اکھ تصویٖر یۄس سانہِ زندگی منٛز چھےٚ، سُہ ہسا چھِ انسان سٕنٛدۍ اعضا ییٚلہِ ذِکر کران۔ کیٛاہ کران انسان سٕنٛدۍ؟ مثال، ذکر العین۔ مسلمان چھُ دپان، کیٛازِ أکِس حدیث منٛز آمُت چھُ کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، انسان سٕنٛدۍ جوارح تہِ ہسا چھِ بدکٲری کران۔ زبردست حدیث۔ انسان سٕنٛز چشمہٕ تہِ چھِ بدکٲری کران، ییٚلہِ سُہ حرامس پٮ۪ٹھ نظر تراوان چھُ۔ انسان سٕنٛدۍ جسمٕکۍ تان تہِ چھُ بدکٲری کران۔ پتہٕ تٔمِس فاینل بدکٲری ہُنٛد موقعہٕ میلیا کِنہٕ؟ مگر اوٚتتھ تام تہِ یِم تہِ اعضا سُہ جسمٕکۍ اختیار کران چھُ پننہِ چویسہِ، پننہِ پسنٛدٕ، أمۍ سُنٛد یہِ پرٛٮ۪تھ کانٛہہ عضو چھُ بدکٲری آسان۔ ییٚلہِ بدکٲری انسان سٕنٛدۍ اعضا، یہِ تصور کوٚر بیان محمد رسول، یہِ چھُ زبردست چیٖز۔ بلکہِ مستقل اگر کانٛہہ درسٕے أتھۍ پٮ۪ٹھ آسہِ ہا کہِ رسول اللہ صلی اللہ علیہ وسلم تَمہِ ساتہٕ فرمومُت کیٛاہ؟ انسان سٕنٛدۍ اعضا چھِ بدکٲری کران۔ تِکیٛازِ بُنیٲدی ییٚلہِ انسان بِگڑان چھُ، یہِ نہ چھُ اَکی چیٖز سۭتۍ بِگڑان کینٛہہ، گۄڈٕ چھُ أمِس دِل بِگڑان۔ پتہٕ یُس سپورٹ چھُ نِوان دِل، سُہ کمن ہُنٛد چھُ؟ پننٮ۪ن اعضاہن۔ یِہوٚے چھُ بُنیٲدی معاشرٕ کِس گرس گرس اندر صلاحیت کران۔ أکِس چھِ آسان چشم بِگڑیمٕژ، بیٚیِس چھِ آسان رزقِ حلال ختم گوٚمُت، بیٚیِس چھُ بیٛاکھ چیٖز آسان بِگڑیومُت اور یِہوٚے چھُ پتہٕ معاشرٕ۔ یتھ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ یُس یہِ انسان سُنٛد خوٗن چھُنہ آسان، برابر چھُ شیطان آسان دورٕ دورٕ تِتھے پٲٹھۍ چانٮ۪ن رگن منٛز کران، یِتھ پٲٹھۍ خوٗن چھُ کران۔ ییٚلہِ یہِ حقیٖقت چھِ انسان سٕنٛدِ اعضاہن اندر، فرمو کہِ یِم تہِ چھِ بدکٲری کران، چشمہٕ چھِ بدکار، حرامس پٮ۪ٹھ نظر۔ أتھۍ مقابلس اندر چھِ علماء ونان، انسان سٕنٛدۍ اعضا چھِ ذکر اللہ کران۔ ذکر اللہ۔ اکھ مسلمان چھا دپان، میانہِ چشمہٕ گژھِ رۄب سٕنٛز ذکر کرُن؟ کٔرِتھ ہٮ۪کن، کیازِ ہٮ۪کن نہٕ کٔرِتھ؟ فرمووُکھ، فذکر العینین بالبکاء۔ ییٚلہِ ژٕ یژھان چھُکھ میانہِ چشمہٕ گژھِ رۄب سُنٛد ذکر کرُن، تیٚلہِ ٲسۍ زِ صُبحس وۄتھان تھوٚد، ییٚمہِ ساتہٕ سٲری گرِ شۄنٛگِتھ آسان۔ چھُس بہٕ پننِس پانس تہِ ونان، پتہٕ چھُسو تۄہہِ تہِ۔ انسانس چھِ زندگی اندر واریاہ تِم مسٲیل گژھان، صحتہٕ رٔنٛگۍ، عیال رٔنٛگۍ، شُرٮ۪ن ہٕنٛدۍ رٔنٛگۍ، کاربار لحاظ، باقٕے معاملات۔ اور امہِ پتہٕ چھِ تِژھ حالت أمِس باسان، پتہٕ چھُنہٕ ونُن لایق روزان۔ دپان، کر ذکر اللہ۔ پتہٕ چھِ سبحان اللہ علم دپان، نہ، وۄنۍ کر ذکر بالعینین۔ چانہِ چشمہٕ گژھن آز ذکر کرٕنۍ۔ امہِ پتہٕ چھُ وۄتھان صُبحس گژھان کھڑا، عیال چھُ آسان شۄنٛگِتھ اور امہِ پتہٕ چھُ چشمو منٛز اوٚش ترٛاوان۔ علماء چھِ فرمان، ییٚمہِ ساتہٕ یہِ اوٚش ژےٚ وسان چھُے نا، رسول اللہ صلی اللہ علیہ وسلم أکِس حدیثس منٛز فرموو، ییٚلہِ ودان آسن رۄب سٕنٛدِس دربارس منٛز چشمہٕ، تِم چشمہٕ وٕچھن نہٕ جہنمُک نار۔ ییٚلہِ ژےٚ اوٚش ووٚتھُے، اَمیُک معنی گوٚو کہِ چانٮ۪ن چشمن منٛز چھُ ایمان۔ تِکیٛازِ چانہِ چشمہٕ تہِ لجہِ یِمن کٔمۍ سُنٛد ذِکِر کرُن؟ اللہ۔ وذکر الاذنین بالاصغاء۔ اگر ژٕ یژھان چھُکھ کہِ میٲنۍ کن تہِ گژھِ ذِکِر کرٕنۍ، ییٚلہِ کن بدکٲری ہیٚکہِ غلط بوٗزِتھ، موبایل تھوٚو اتھس اندر، شامس بیوٗٹھ کمرس اندر، غلط فون کوٚرُن، غلط تعلقات جوڑِنۍ، أمۍ سُنٛد یِم اتھٕ چھِنا موبایلس لٔگِتھ، یہِ زبان چھِنا لٔگِتھ، کَنَس چھُنا لٔگِتھ، گوٚو یہِ چھُکھ بدکٲری کران، اللہ تعالیٰ تھٲیِن محفوٗظ، سانٮ۪ن گرن تھٲیِن محفوٗظ۔ مگر وۄنۍ چھُکھ دپان، یِمے کَن کیٛاہ گژھِ کرٕنۍ کٔمۍ سُنٛد؟ کیٛازِ ہٮ۪کَکھ نہٕ کٔرِتھ؟ بالاصغاء۔ ییٚلہِ رۄب سُنٛد آلو ٲسۍ یِمن کَنن منٛز پٮ۪وان، بس کَن دٲرِتھ ٲسۍ بوزان۔ یا ژٕ بانگ، مثال بانگ ٲس۔ بانگ گٔے نا کَنن اندر اور ژےٚ چھُے کَنن تراوت میلان۔ اَمیُک معنی گوٚو، یہِ تھٲیزِ یاد، چٲنۍ کَن چھِ رۄب سُنٛد ذِکر کران۔ سٲنِس معاشرس اندر وٕچھِو کِتھ پٲٹھۍ چھِ معاملات۔ روحن، یُس روحٕچ کتھ اَسہِ گۄڈٕ کٔر، روحس چھُ میلان از آرام گٮ۪وُن بوزنہٕ سۭتۍ، ریکارڈ بوزنہٕ سۭتۍ، میوٗزک بوزنہٕ سۭتۍ۔ کنن چھُ گۄبیر پٮ۪وان بانگہِ سۭتۍ۔ یہِ تھٲیزِ یاد، اگر ژٕ یژھان چھُکھ نا میٲنِس وجوٗدس اندر چھُ ایمان، رمق چھُ موٗجوٗد، ایمان چھُ موٗجوٗد، تیٚلہِ ٲسۍ ییٚمہِ ساتہٕ رۄب سٕنٛز آواز یِمن کنن اندر ٲسی پٮ۪وان، ییٚلہِ کنن راحت ٲسی میلان۔ پتہٕ ٲسکھ دپان، ہے، بہٕ ہا گوٚژھ یِہوٚے بوزُن۔ اور بیٚیہِ بٔنِو عٲدی اِنسان چھُ سفر کران، گاڑِ منٛز چھُ کران، دٔپِو، تِلاوت قرآنِ مجیٖد۔ اتھ کیٛاہ پونٛسہٕ چھُ لاگان؟ پتہٕ ہسا دپان، ہے، وٕنکیٚن ہسا چھُ میون کن تہِ ذِکر کران۔ مےٚ ہسا چھُ اتھ وجوٗدس راحت میلان۔ اِنسان سُنٛد وجوٗد کٔژن چیٖزن ہُنٛد چھُ؟ وذکر الیدین بالعطاء۔ چھُکھ دپان کہِ مےٚ ہسا گوٚژھ یِم پنٕنۍ اتھٕ تہِ کٔمۍ سُنٛد ذِکر کرٕنۍ؟ بالعطاء۔ اللہ تعالیٰ ہن چھُنہ یوٗتاہ سوٗزمُت، چھُنہ ییٚمہِ لحاظ چھُنہ سوٗزمُت۔ کٲنٛسہِ چھُ کم، کٲنٛسہِ چھُ زیادٕ۔ ییٚلہِ پتہٕ آسہِ یہِ، ہے درسگاہ سا آو، ہے مسجد وٲلۍ آے، بیت المال وٲلۍ، ہے غریٖب، فلٲنۍ جایہِ چھُ بٮ۪مار، ییٚمِس چھِ کوٗر وٲژمٕژ، ییٚمِس چھُنہٕ گرِ بستر، ونٛدٕ ووت، اور امہِ پتہٕ چھُے ژےٚ یِم بیت المال وٲلۍ ونان، اتھٕ چھی داران۔ اور امہِ پتہٕ چھُکھ پننہِ طاقت مُطٲبِق ژٕ اتھٕ برونٛٹھ پکناوان۔ یہِ زٲنۍ زِ ییٚمہِ ساتہٕ ژٕ اتھٕ چھُکھ نا شوقن کڑان، مےٚ چھُ اللہ تعالیٰ دیُتمُت، رۄبہٕ مےٚ تھٲیزِ دِنہٕ والیو منٛز، رٹن والیو منٛز تھٲیزِ مےٚ۔ ییٚلہِ ژےٚ یہِ وجوٗد آسہِ ہے، مےٚ گژھِ رۄب تھاوُن کمو منٛزٕ؟ دِنہٕ والیو منٛز، رٹن والیو منٛز نہٕ کینٛہہ۔ امہِ پتہٕ چھُکھ شوقہٕ سان یِمن پنُن دِوان، دپان چھُس، امیُک معنی گوٚو چٲنۍ اتھٕ تہِ چھِ ذِکر کران۔ یہِ چھُ اکھ طویل مضموٗن، لیکن ٲخری أکِس نۄقطس پٮ۪ٹھ گژھو أسۍ۔ ذِکر روح۔ ذِکر روح۔ اکھ مُسلمان چھُ یژھان کہِ میون روح تہِ گوٚژھ، یُس اَسہِ نۄقطہٕ چھُ بُنہِ۔ جسمہٕ پتہٕ کیٛاہ چھُ اَسہِ؟ روح۔ اِنسان چھُ وَنان، میون روح تہِ ہسا گوٚژھ رۄب سُنٛد ذِکر کرُن۔ اتھ چھُ زبردست نۄقطہٕ۔ فرمووُکھ، وذکر الروح بالرضا والتسلیم۔ اگر ژٕ چھُکھ دپان کہِ میون دِل چھُ سۄ حقیٖقت، یہِ ہیٚکہِ کنٹِنیو ذِکرس منٛز روٗزِتھ۔ اِنسان آو، امہِ ساتہٕ دیُت خٲرات، مۄکلیو ذِکر۔ سبحان اللہ پوٚر، آرام ترٛوو، مۄکلیو زبٲنی ذِکر۔ تلاوت چھُ بوزان، تلاوت گٔے بنٛد، مۄکلیو۔ مگر یُس یہِ ذِکر الروح چھُنہ بُنیٲدی طور، فرمو بالرضا والتسلیم۔ یہِ چھُ مستمر اِنسان سٕنٛزِ زندگی اندر۔ اگر مُسلمان دپان کہِ میون دِل، میون روح تہِ گوٚژھ ذِکر کرُن، یہِ گوٚژھ روزُن ذِکرسٕے منٛز، تیٚلہِ ٲسۍ زِ اللہ تعالیٰ سٕنٛدِس فٲصلس پٮ۪ٹھ رٲضۍ روزان، بس۔ کٔمۍ سٕنٛدِس فٲصلس پٮ۪ٹھ؟ یَتھ أسۍ وَنان تقدیٖرس پٮ۪ٹھ ایمان آسُن۔ یا ژےٚ اللہ تعالیٰ سٕنٛدِس متعین تقدیٖرس پٮ۪ٹھ مکمل پختہٕ یقیٖن چھُ، ژےٚ چھے زندگی اندر آسٲنی آسان، الحمدللہ۔ بسا اوقات مشکلات یِوان، الحمدللہ، الحمدللہ۔ ییٚلہِ الحمدللہ ژےٚ دِلہٕ منٛز کھسان چھُے نا، مشکلاتن اندر تہِ اور آسٲنین اندر تہِ، امیُک معنی گوٚو کہِ چون دِل چھُ واقعتاً ذِکر کران۔ ذِکر روح بالرضا والتسلیم۔ چون روح ہسا چھُ بُنیٲدی ذِکرس منٛز۔ اور یہِ چھُ سُہ نۄقطہٕ یُس أسۍ، سٲنۍ یۄس معاشرتی زندگی چھےٚ، اتٮ۪ن چھِ زبردست بسا اوقات شکست۔ أکہِ حدیث مبارکُک اکھ مفہوم تھاوٕ بہٕ وٕنکیٚن تۄہہِ برونٛہہ کنہِ وقتہٕ نزاکت وٕچھِتھ۔ اکھ شخص، أمِس چھُ زندگی اندر فٲصلہٕ کرُن۔ فٲصلہٕ چھُ أمِس، یا أمِس چھُ فٲصلہٕ نیُن، مگر اکہِ طرفہٕ چھُ فٲصلہٕ دپان، اگر یہِ فٲصلہٕ مےٚ نیوٗ، مےٚ ہسا گژھِ رشتہٕ دار ناراض، سوسایٹی اندر گژھِ ناراض۔ یہِ چھُ أمِس اکھ پہلو أکسٕے فٲصلہٕ۔ لیکن اگر مےٚ یہِ فٲصلہٕ نیوٗ، مگر مےٚ ہسا گژھِ رٲضۍ کُس؟ اللہ۔ یہِ چھُ سون زبردست، زندگی منٛز چھِ أتی أسۍ مسٲیِل پٲدٕ گژھان۔ گوٚو، وۄنۍ چھُ فٲصلہٕ چھُ دیُن، یا چھُ رۄب رٲضۍ کرُن اور ناراض گٔژھِنۍ لوٗکھ۔ نتہٕ چھُ لوٗکھ رٲضۍ کرٕنۍ، تیٚلہِ کُس گژھِ ناراض؟ یُس شخص اللہ تعالیٰ ہس رٲضۍ کرِ۔ حدیث مبارک مفہوم تھٲیِو نظرِ تل، بیان کوٚر محمد رسول اللہ۔ اکھ شخص چھُ رۄبس کران رٲضۍ۔ ییٚلہِ فٲصلہٕ نِوان چھُ، رٲضۍ کُس گوٚو؟ اللہ۔ ناراض کم گٔے؟ مگر اللہ تعالیٰ چھُ اکہِ وقتہٕ یِمن لوٗکن تہِ رٲضۍ کران۔ یہِ کٔمۍ سٕنٛز کٲم چھِ؟ تِکیٛازِ ژےٚ کُس کوٚرتھن رٲضۍ؟ اللہ۔ یِم ژےٚ وۄنۍ رۄبہٕ سٕنٛدِ خٲطرٕ ناراض گٔیہِ، اللہ تعالیٰ کرِ اکہِ وقتہٕ یِمن تہِ رٲضۍ۔ ژٕ چھُکھ نہٕ مُکلف بنیومُت ژےٚ گژھنَے لوٗکھ رٲضۍ روزٕنۍ۔ اگر مُسلمان چھُ ونان کہِ ہے، انسانس ہسا چھِ روح ذِکر کران، یہِ کمہِ سۭتۍ کرٮ۪س؟ ییٚلہِ تقدیٖرس پٮ۪ٹھ ایٖمان آسہِ۔ سُہ سونٛچہِ لُکھ کیٛاہ کرن۔ لا شک مُسلمان گژھِ امہِ قٕسمُک آسُن، لُکھ تہِ گژھِ، بوے تہِ گژھِ رٲضۍ روزُن، ہمساے تہِ گژھِ رٲضۍ روزُن، مگر رۄب گژھِ نہٕ ناراض کرُن، پتہٕ گژھِ نہٕ لُکھ ناراض۔ بیٛاکھ شخص چھُ رۄبس کران ناراض، لوٗکن کران رٲضۍ۔ ناراض کُس کرُن؟ یُس ناراض کرُن، سُہ گوٚو ناراض۔ رٲضۍ کم کرن؟ فرمو محمد رسول اللہ، اکھ وقت چھُ واتان، یِم لوٗکھ تہِ چھِنہٕ پتہٕ أمِس رٲضۍ آسان۔ لُکھ چھِ دِلن، اللہ تعالیٰ دِلن پھِران۔ پتہٕ چھِ أسۍ ونان، دپان، ہتا یوٗت کریو، مگر لُکھ تہِ نہ وۄنۍ رٲضۍ۔ وۄنۍ کُس چھُ اَسہِ رٲضۍ کرُن؟ اگر مُسلمانن پننہِ زندگی اندر واقعتاً یہِ عقیٖدٕ بنوو، مےٚ ہسا یِن زندگی ہٕنٛدۍ معاملات، ییٚتہِ مےٚ فٲصلہٕ آسہِ کرُن، ییٚتہِ مےٚ ڈیسِجن چھُ گرس منٛز نیُن، مگر مےٚ ہسا چھُ بُنیٲدی طور رٲضۍ کُس کرُن؟ اللہ۔ علماء چھِ ونان، فرمو کہِ وذکر الروح بالرضا والتسلیم۔ ییٚلہِ انسان دپان چھُ، میون دل تہِ گوٚژھ ذکر کرُن، تیٚلہِ ہسا گوٚو تقدیٖرس پٮ۪ٹھ۔ اور ایٖمانُک اصل یُس نا یہِ مغز چھُ نا، سُہ چھُ۔ ییٚتہِ وٕچھِو، بسا اوقات چھِ مُشکِلات وٕچھان، مگر ترٛاوَن وول کُس؟ فٲصلہٕ کرن وول کُس؟ تُلن وول تہِ چھُ سُے۔ تھاو یہِ زِندٕ پنُن روح۔ کمہِ سۭتۍ؟ تقدیٖرس پٮ۪ٹھ پختہٕ ایٖمان سۭتۍ۔ ذکر اللہ، ذکر روح بالرضا والتسلیم۔ امیُک معنی گوٚو، چون روح تہِ چھُ تیٚلہِ اللہ تعالیٰ سُنٛدُے ذکر کران۔ پتہٕ چھِ بیٛاکھ مُجمل اکھ کتھ ییٚتہِ، وذکر الجسد یا جسم۔ ژٕ ہسا چھُکھ دپان، ہے، وۄنۍ گوٚژھ مےٚ سورُے جسم ذکر اللہ سٕے منٛز روزُن۔ تَنہٕ ووٚن اعضا، فذکر الجسم بالوفا۔ ییٚلہِ دپان چھُکھ نا، چون وجوٗد گوٚژھ سورُے ذکر کرُن کٔمۍ سُنٛد؟ تیٚلہِ ٲسۍ زِ وفادار کٔمۍ سُنٛد بنان؟ بنیوکھ ژٕ رۄب سُنٛد وفادار، لوٗکھ بنن چٲنۍ وفادار پانہٕ۔ حدیث مبارکس اندر چھُ آمُت کہِ بیان کوٚر محمد رسول اللہ، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ شخصس سۭتۍ محبت کران چھُ، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ محبت کران چھُ، نادى جبريل، سُہ چھُ آلو کران کٔمِس؟ جبریل۔ اے جبریل، بہٕ چھُس فلٲنۍ بندس سۭتۍ محبت کران، سُہ اوٚنمکھ امہِ موٗجوٗب بُلٲیِتھ کہِ أزکہِ پٮ۪ٹھ کٔرۍ زِ ژٕ تہِ أمِس سۭتۍ محبت۔ اور امہِ پتہٕ چھُ جبریل امین فرشتن اندر آلو دِوان آسمانن اندر، فرشتو، اللہ تعالیٰ چھُ فلٲنۍ بندس محبت کران، بہٕ چھُسو ونان أزکہِ پٮ۪ٹھ بِہزیو تٔمِس سۭتۍ تُہۍ تہِ محبت۔ ثم يوضع له القبول في الأرض، اور اللہ تعالیٰ چھُ پتہٕ یِہوٚے محبت لوٗکن ہٕنٛدٮ۪ن دِلن منٛز ترٛاوان، یہِ چھُ قٲبلِ قبوٗل لوٗکن منٛز تہِ آسان۔ یِم لۄکٕٹۍ نوجوان چھِ، اگر یہِ نۄقطہٕ تُہۍ سمجھو کہ ہمیں زندگی کے ہر موڑ پر اللہ کو راضی کرنا، امیُک معنی گوٚو چون روح چھُ ذکر کران۔ اور ذکرس متعلق چھِ واریاہ نۄقطہٕ، بہرحال وقت چھُ مےٚ باسان کٲفی، تہٕ خلاصہٕ یُس بہٕ ذکر کرٕ، اللہ تعالیٰ یُس یہِ انسان سُنٛد وجوٗد چھُ، یہِ کٔژَن حقیٖقتن پٮ۪ٹھ چھُ؟ اکھ جسم، بیٚیہِ کیٛاہ چھُ؟ یوٗتاہ دُنیاہس اندر انسانس زندگی گُزاران چھِ، یِمنٕے دۄن حقیٖقتن چھُ رشتہٕ۔ ییٚلہِ یہِ رشتہٕ مۄکلیو، انسان مۄکلیو پانے۔ دوٚیِم کتھ ؤنۍ اَسہِ کہِ جسمس چھِ پننہِ بیمارِ اور روحس چھِ بیمارِ۔ جسمہٕ چٮ۪ن بیمارٮ۪ن پٮ۪ٹھ چھُ زبردست دُنیا محنت کران اور لچھِ بٔدۍ بلکہِ ملینن اندر چھُ لوٗکن جاب میلان۔ کتھ پٮ۪ٹھ؟ انسان چھُ بٮ۪مار گژھان۔ مگر سارے کوٗشش یِم نہٕ گژھان چھِ، بلکہِ کوٗشش گژھان چھِ روح بگاڑنہٕ خٲطرٕ۔ اتھ چھا رۄپیہِ لگان؟ یہِ چھُ روح وٕنکٮ۪ن چھُنہ بگاڑنہٕ یِوان بُنیٲدی، اتھ چھِ پونٛسہٕ لگان۔ اور روحس چھِ پننہِ بیمارِ، جسمس چھِ پننہِ بیمارِ، اور روح چو بیمارِ منٛز اکھ یُس علاج اَسہِ کوٚر، کیٛاہ؟ ذکر، ذکر اللہ۔ یہِ چھُس بہٕ پننِس پانس تہِ وصیت کران اور تۄہہِ تہِ سۄ وصیت کران۔ انشاءاللہ اتھ پٮ۪ٹھ کرو عمل، بلکہِ یُس یہِ حدیث مبارک تۄہہِ مےٚ واتنو، سُہ واتنٲیِو تُہۍ گرٕ تہِ انشاءاللہ۔ تتھ پٮ۪ٹھ کٔرِو عمل انشاءاللہ۔ اور ابن تیمیہ سُنٛد یہِ قول انشاءاللہ حدیث کِس رنگس اندر، ییٚتہِ سٲنِس جسمس اللہ تعالیٰ روحس قوت بخشہِ امہِ وظیفہٕ سۭتۍ، انشاءاللہ بخشہِ سانٮ۪ن جسمن تہِ روح اللہ تعالیٰ قوت بخشہِ انشاءاللہ۔ اللہ تعالیٰ چھُ منگان پروردگار اَسہِ کر فہمِ قرآن عطا، ربا اَسہِ کر فہمِ سنت عطا، ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگار چھُ منگان پروردگار یتھ مجلس اندر اگر کانٛہہ کُنہِ پریشٲنی اندر ہٮ۪نہٕ آمُت، پروردگارا سُہ کرُن تمہِ تلہٕ آزاد۔ پروردگارا سانٮ۪ن گۄنہن کر مغفرت۔ پروردگارا سانہِ پریشٲنی کر دوٗر۔ ربا سانٮ۪ن گرن ہُنٛد عزت تھاو محفوظ، گرن ہُنٛد وقار تھاو محفوظ، روحن ہُنٛد یہِ قوت تھاو محفوظ، وجودُک یہِ ایمان تھاو محفوظ۔ پروردگارا سانٮ۪ن دلن کر منور قرآن مجید کہِ نوٗرٕ سۭتۍ، روشن کرُکھ سٲنۍ گرٕ قرآن مجید کہِ نوٗرٕ سۭتۍ۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یتھ مجلس اندر اگر کانٛہہ کُنہِ مصیبتس اندر، کُنہِ پریشٲنی یا تُہنٛزن نظرن اندر، پروردگارا سُہ کرُن تمہِ تلہٕ آزاد۔ پروردگارا، یِمو مسجد شریف ییٚتہِ تعمیٖر کوٚرمُت چھُ، توحیٖدُک منار قٲیِم چھُ کوٚرمُت، مُمکِن اگر کانٛہہ قبرِ اندر آسہِ، پروردگارا ولُن پننہِ رحمت سۭتۍ۔ پروردگارا ولُن پننہِ رحمت سۭتۍ۔ یِم زِندٕ وٕنکٮ۪ن خدمت کران، وقت دِوان، مشورٕ دِوان، یہِ ہسا یہِ کُنہِ نتہٕ کُنہِ طریٖقہٕ پنُن خدمت دِوان، مٲلی معاونت کران، پروردگارا تِہُنٛد دُنیا کر آباد۔ ربا تِہُنٛد دیٖن کر آباد۔ پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا یہِ لۄکٕٹ مجلس یۄس چھےٚ چانہِ یہِ ہسا یہِ محبت خٲطرٕ، چانہِ دیٖن کہِ فہمہٕ خٲطرٕ منعقد آمٕژ کرنہٕ، پروردگارا یِمو تہِ اتھ اندر کانٛہہ لۄکٕٹ مۄکٕٹ محنت تہِ کٔر، بیٚیہِ یِم حٲضِر گٔے، پروردگارا تِہُنٛد دیٖن کر آباد۔ ربا تِہُنٛد ٲخرت کر آباد۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.